ہیلو ڈِیَر سٹوٗڈنٹس، أزیُک ٹاپِک چھُ اَسہِ، سُہ گوٚو آیڈِیَل تہٕ نان آیڈِیَل سولوٗشنز۔ یِتھ کٔنۍ اَسہِ پٔتمٮ۪ن لیکچرن منٛز وُچھ کہِ رالٹس لا کیٛاہ چھِ وَنان، اور أتھی رالٹس لا سۭتی چھِ یہِ بیٛاکھ اکھ ٹاپِک یَتھ ناو مےٚ ووٚن آیڈِیَل تہٕ نان آیڈِیَل سولوٗشنز۔ کیٛاہ گٔے یِم، یِہوٚے زاننٕچ کرو کوٗشِش۔ Ideal and non-ideal solutions. یہِ آیڈِیَل سولوٗشن کیٛاہ گوٚو؟ ایز یوٗجوَل کرو أسۍ یہِ زاننٕچ کوٗشِش by using an example. Example اکھ نِمون أسۍ۔ تُہۍ بوٗزِو، مےٚ نیوٗ اکھ کمپوننٹ اکھ، لیٹ اے مانہٕ بہٕ، اور بیٛاکھ کمپوننٹ مانون أسۍ بی۔ یہِ کمپوننٹ مانون بی اور یہِ مانون اے۔ At a given temperature, at a certain temperature, let ییٚمیُک ویپر پریشر مانو أسۍ تَتھ ٹمپریچرس پٮ۪ٹھ P not a, اور چوٗنٛکہِ یہِ چھِ پیور فارم منٛز، پیور فارم منٛز یُس چھِ أسۍ ویپر پریشر نِوان پی not a. یِتھَے کٔنۍ یُس بی چھِ، یہِ چھِ پیور فارم منٛز، اَمیُک vapour pressure, that is P not be. اور یِم زٕ رلاوو أسۍ، اور یُتھُے یِم زٕ رلاوو أسۍ، اَتہِ بَنہِ سولوٗشن۔ یَتھ سولوٗشنَس منٛز آسہِ اے تہِ وۄنۍ تہٕ بی تہِ، مگر اے یُک ویپر پریشر کیٛاہ آسہِ، سُہ کرو أسۍ رِپرٛزنٹ پی اے سۭتۍ، اور بی یُک ویپر پریشر کیٛاہ آسہِ، سُہ کرو رِپرٛزنٹ پی بی سۭتۍ۔ ناو، بیٛاکھ چیٖز کرو أسۍ کنسِڈر، تاکہِ یہِ گژھِ اَسہِ سمجھُن سہل۔ سُہ گوٚو، أسۍ مانو زن چھِ اَسہِ یہِ اے نیوٗمُت 1 مول اور بی تہِ مانو أسۍ 1 مول۔ تُہۍ ہیٚکِو نمبر آف مولز اے یِکۍ یا بی یِکۍ کینٛہہ تہِ نِتھ، مگر 1 1 مول نِنہٕ سۭتۍ گژھِ اَسہِ یہِ سمجھُن تھوڑا سہل۔ ناو، وٕچھتو بہٕ کیٛاہ وَنہٕ۔ یُس یہِ سولوٗشن بنیو اَسہِ، اَتھ سولوٗشنس منٛز چھِ اے یُک ویپر پریشر پی اے اور بی یُک چھُ پی بی۔ پی اے کوتاہ آسہِ ییٚتہِ؟ یہِ پی اے یُس آسہِ، ایز پر رالٹس لا، پی اے، اے یُک ویپر پریشر کوتاہ آسہِ یَتھ سولوٗشنس منٛز؟ رالٹس لا چھُ وَنان سُہ ہسا آسہِ برابر P not a into x A. یِتھَے کٔنۍ بی یُک کیٛاہ آسہِ؟ سُہ آسہِ P not be into x B. گۄڈٕ کرو أسۍ پی اے چی کَتھ۔ ناو، أسۍ کرو کنسِڈر، یَتھ دِمو تھوڑا کینٛہہ ویلیوٗز۔ لیٹ یَتھ ہسا مانہٕ بہٕ، یُس یہِ پی اے not چھُ، لیٹ زن چھِ أسۍ یہِ ایکسپیرمنٹ کران 25 ڈگری سینٹیگریڈس پٮ۪ٹھ، اور بہٕ چھُس وٕچھان ییٚمِس اے یُک vapour pressure at this temperature 200 mm Hg، اور بی یُک ویپر پریشر چھُس بہٕ وٕچھان، that is P not be, ییٚلہِ یہِ پیور فارم منٛز چھِ، چلو، 100 mm Hg۔ یُتھُے مےٚ وۄنۍ اے تہٕ بی رلو، اَتہِ آسہِ اے یُک ویپر پریشر سولوٗشنس منٛز کینٛہہ، یُس مےٚ رِپرٛزنٹ کوٚر پی اے سۭتۍ۔ پی اے چھُ vapour pressure of A in the solution. P a not چھُ vapour pressure of A in pure state. یہِ چھُ تھاوُن تھوڑا خیال، یِم چھِ زٕ ڈِفرنٹ چیٖز، پی اے not تہٕ پی اے۔ اینی وے، یہِ پی اے کوتاہ آسہِ، ایز پر رالٹس لا، یہِ ہسا آسہِ برابر P not a into x A. یہِ چھُ ایز پر رالٹس لا۔ ناو، زن چھِ أسۍ وۄنۍ ییٚمیُک ویپر پریشر ییٚمہِ سولوٗشنُک وٕچھان، اور سولوٗشنُک ویپر پریشر کوتاہ گژھِ آسُن اَسہِ رالٹس لا حساب؟ P not a, P not a کوتاہ چھُ ییٚتہِ؟ 200 اِنٹو ایکس اے، مطلب گوٚو mole fraction of A in this solution کوتاہ آسہِ؟ اگر أسۍ تھوڑا یاد آسہِ، mole fraction of x A کَتھ نیران چھُ برابر؟ ایکس اے گوٚو برابر number of moles of A divide by total number of moles, that is NA plus NB. چوٗنٛکہِ مےٚ ووٚن تۄہہِ گۄڈٕنیتھٕے، یہِ نِمون أسۍ 1 مول، یہِ نِمون أسۍ 1 مول، این اے کٔژ چھِ تیٚلہِ؟ 1 یَتھ منٛز، چوٗنٛکہِ یَتھ منٛز آسہِ اے یُک 1 مول، ٹوٹل مول کٔژ چھِ؟ چوٗنٛکہِ یِم زٕ رلٲے أسۍ، ییٚمیُک 1 مول تہٕ ییٚمیُک 1 مول، گوٚو ٹوٹل مول آسان 2، گوٚو یہِ نیرِ برابر اَسہِ تیٚلہِ 0.5۔ گوٚو مول فرٛیکشن کوتاہ درٛاو اَسہِ؟ 0.5۔ اگر تۄہہِ یہِ چیٖز سمجھ آو کہِ مول فرٛیکشن درٛاو اَسہِ 0.5، بہٕ کرٕ ییٚتہِ رب، مگر تُہۍ تھٲیِو یاد یہِ۔ گوٚو مول فرٛیکشن کوتاہ درٛاو اَسہِ تیٚلہِ؟ 0.5۔ گوٚو PA، گوٚو vapour pressure of A in the solution as per Raoult's law کَتھ گژھِ آسُن برابر؟ P naught A into XA۔ P naught A کَتھ چھُ برابر؟ 200 اِنٹوٗ XA کَتھ چھُ برابر؟ 0.5۔ سُہ کَتھ گوٚو برابر؟ سُہ گوٚو برابر 100 mmHg۔ Now اگر ییٚمہِ A یُک ویپر پریشر یَتھ سولوٗشنَس منٛز تی درٛاو، اگر ییٚمہِ A یُک ویپر پریشر سولوٗشنَس منٛز تی درٛاو، یہِ راولٹس لا وَنان چھِ، راولٹس لا حساب کوٗتاہ گژھِ آسُن؟ 100 mmHg۔ گوٚو اگر A یُک حقیٖقتاً ایکسپیرِمنٹلی ویپر پریشر تی درٛاو، یہِ راولٹس لا وَنان چھِ، تَمیُک مطلب گوٚو تیٚلہِ چھُ یہِ A component یَتھ سولوٗشنَس منٛز راولٹس لا اوبے کران۔ ناو یِتھَے کٔنۍ وٕچھو أسۍ B یُک، B یُک ویپر پریشر کوٗتاہ گژھِ آسُن؟ PB گژھِ آسُن برابر P naught B into XB۔ P naught B کَتھ برابر یہِ چھِ؟ 100۔ XB کَتھ چھِ برابر؟ گوٚو XB مطلب گٔے number of moles of B divided by total number of moles۔ اور ییٚلہِ تُہۍ سُہ کیلکولیٹ کٔرِو اوٚتانۍ پٲٹھۍ، یہِ نیرِ تۄہہِ بیٚیہِ 0.5۔ گوٚو سُہ کَتھ گژھِ نیرُن برابر؟ 50 mmHg۔ گوٚو اگر اَسہِ ییٚمہِ سولوٗشنُک ویپر پریشر کیٛاہ گژھِ حساب آسُن راولٹس لا حساب؟ ییٚمہِ سولوٗشنُک ویپر پریشر یُس B component گژھِ آسُن، سُہ کیٛاہ گژھِ آسُن راولٹس لا حساب؟ 50 mmHg۔ اگر اَسہِ B یُک ویپر پریشر یی درٛاو، یہِ راولٹس لا وَنان چھِ، تَمیُک مطلب گوٚو یَتھ منٛز چھِ کمپوننٹ B تہِ راولٹس لا اوبے کران۔ تیٚلہِ ٹوٹل ویپر پریشر کیٛاہ گژھِ اَتھ سولوٗشنَس آسُن؟ ٹوٹل ویپر پریشر آسہِ برابر، that is P solution، سُہ آسہِ برابر PA plus PB۔ اور راولٹس لا حساب کوٗتاہ گژھِ آسُن؟ یہِ گوٚو 100، یہِ گوٚو 50، سُہ کوٗتاہ گوٚو؟ 150 mmHg۔ گوٚو تیٚلہِ گژھِ یَتھ سولوٗشنَس آسُن اَسہِ vapour pressure 150 mmHg as per Raoult's law۔ اگر ییٚمہِ سولوٗشنُک ویپر پریشر تی درٛاو، اگر ییٚمہِ سولوٗشنُک ویپر پریشر تی درٛاو، یہِ راولٹس لا اَسہِ وَنان چھِ، تَمیُک مطلب گوٚو یہِ چھُ تیٚلہِ یہِ سولوٗشن راولٹس لا اوبے کران۔ تِم سولوٗشنز یِم راولٹس لا اوبے کرن ہر کُنہِ کنسنٹریشنہِ پٮ۪ٹھ، ہر کُنہِ ٹمپریچرِ پٮ۪ٹھ۔ فار ایگزامپل، ٹمپریچر کیٛاہ تہِ تھٲیِو تُہۍ، ٹمپریچر اگر تُہۍ 25 ڈگری سینٹی گریڈ چھِ یَتھ بہٕ تھاوان، لیٹ یہِ چھِ کران تَمہِ ساتہٕ اوبے راولٹس لا۔ اگر بہٕ 30 تھاوٕ اور تَمہِ ساتہٕ کرٕ یِتھَے کٔنۍ کیلکولیشن اور تَمہِ ساتہٕ تہِ کرِ یہِ سولوٗشن اوبے راولٹس لا۔ اگر بہٕ 50 تھاوٕ، تَمہِ ساتہٕ تہِ کرٕ یِتھَے کٔنۍ کیلکولیشن اور ییٚمیُک ویپر پریشر یی تی، یہِ راولٹس لا وَنان چھِ، تَمیُک مطلب گوٚو تیٚلہِ چھُ یہِ سولوٗشن اوبے کران Raoult's law under all temperatures۔ یُتُے یوت نہٕ کینٛہہ، مےٚ ووٚنمو تۄہہِ، اگر بہٕ ییٚمہِ نِیِم 1 مول، یہِ نِیِم 1 مول، تَمہِ حساب کیٛاہ آسہِ راولٹس لا حساب، کیٛاہ آسہِ A یُک ویپر پریشر، B یُک کیٛاہ آو، یِتھ کٔنۍ مےٚ کوٚڑ۔ اگر اَسہِ A یُک ویپر پریشر تی یی، یہِ راولٹس لا وَنان چھِ، B یُک یی تی، یہِ راولٹس لا وَنان چھِ، تَمیُک مطلب گوٚو تیٚلہِ چھِ یَتھ کمپوزِشنس پٮ۪ٹھ یہِ راولٹس لا اوبے کران۔ کمپوزِشن مطلب ییٚلہِ مےٚ A نیوٗ 1 مول، B نیوٗ 1 مول، اگر بہٕ A نِمہٕ ہا 2 مول، B نِمہٕ 3 مول، اور پتہٕ کرٕ یِتھَے کٔنۍ کیلکولیشنز اور ییٚمیُک ویپر پریشر یی تی، یہِ راولٹس لا وَنان چھِ، تَمیُک مطلب گوٚو تَتھ کنسنٹریشنہِ پٮ۪ٹھ چھِ تیٚلہِ یہِ سولوٗشن اوبے کران راولٹس لا۔ اگر بہٕ ییٚمِکۍ نِمہٕ فار ایگزامپل 1 مول، لیٹ ییٚمِکۍ نِمہٕ 5 مول، اور تَمہِ ساتہٕ تہِ کرٕ یِتھَے کٔنۍ کیلکولیشن، راولٹس لا حساب کیٛاہ گژھِ آسُن، A یُک ویپر پریشر، B یُک ویپر پریشر کیٛاہ گژھِ آسُن، اور اگر تی نیران چھِ، تَمیُک مطلب گوٚو تیٚلہِ چھِ تَتھ کمپوزِشنس پٮ۪ٹھ تہِ یہِ سولوٗشن راولٹس لا اوبے کران۔ تِم سولوٗشنز یِم راولٹس لا اوبے کرن ہر کُنہِ کنسنٹریشنہِ پٮ۪ٹھ، ہر کُنہِ کنسنٹریشنہِ پٮ۪ٹھ مطلب A کیٛاہ تہِ تھاوکھ ژٕ مولز، B کیٛاہ تہِ تھاوکھ ژٕ مولز، بیٚیہِ ہر کُنہِ ٹمپریچرس پٮ۪ٹھ، تیٚلہِ چھِ تِمنٕے سولوٗشنس ناو وَنان، they are called ideal solutions۔ تہٕ ڈِفاین کِتھ کٔنۍ کَرو تیٚلہِ ideal solutions? Ideal solutions are those solutions which obey Raoult's law under all conditions of temperature and concentrations۔ تیٚلہِ لیکھو ڈیفینیشن اَتھ أسۍ۔ مےٚ چھُ اُمید تۄہہِ آسہِ کلیئر گوٚمُت۔ یَتھ لیکھو ڈیفینیشن یَتھ۔ Ideal solutions are those solutions which obey Raoult's law under all concentrations and temperatures۔ تِم سولوٗشنٕز یِم اوبے کرن رالٹس لا ہر کُنہِ کنسنٹریشنہِ پٮ۪ٹھ، ہر کُنہِ ٹمپریچرس پٮ۪ٹھ، تیٚلہِ چھِ أسۍ تٔتھۍ سولوٗشنس ناو ونان، that is called ideal solution. ییٚمہِ ایگزامپل حساب چھِ تان، اگر اَسہِ ییٚمیُک ویپر پریشر تی یی، یہِ رالٹس لا ونان چھِ۔ رالٹس لا چھِ ونان PA، vapour pressure of A گژھِ آسُن ییٚمہِ حساب۔ اگر اَسہِ یی آو، ویپر پریشر آف B کیٛاہ گژھِ آسُن رالٹس لا حساب؟ یہِ۔ اگر اَسہِ تی آو، ٹوٹل ویپر پریشر کیٛاہ گژھِ آسُن رالٹس لا حساب؟ سُہ گژھِ آسُن یتھ برابر۔ اگر اَسہِ تی آو، تمیُک مطلب گوٚو یُس یہِ سولوٗشن چھُ، امیُک ویپر پریشر چھُ تی اَسہِ نیران، یہِ رالٹس لا حساب نیرُن گژھِ۔ اور اگر اَسہِ تی درٛاو، چاہے أسۍ ٹمپریچر کیٛاہ تہِ تھاوو، چاہے أسۍ کنسنٹریشن کیٛاہ تہِ نِمو، ہر کُنہِ کنسنٹریشنہِ پٮ۪ٹھ، ہر کُنہِ ٹمپریچرس پٮ۪ٹھ اگر اَسہِ یہِ سولوٗشن اوبے کرِ رالٹس لا، تیٚلہِ وَنو أسۍ یِتھِس solutions, that is called ideal solution. Now تیٚلہِ ہیٚکِو تُہۍ پانے ؤنِتھ نان آیڈیل کیٛاہ گوٚو۔ نان آیڈیل سولوٗشن گوٚو سُہ سولوٗشن یُس نہٕ اوبے کرِ رالٹس لا کِہیٖنۍ۔ ناو تھوڑا کرو أسۍ یہِ ڈِٹیلس منٛز یہِ زاننٕچ کوٗشِش۔ تُہۍ کٔرِو یوٚتام یہِ نوٹ، تھوڑا کرٕ بہٕ ییٚتھۍ، کرو کینٛہہ پوینٹ ایڈ، تاکہِ اَسہِ گژھِ گۄڈٕ کم سے کم پتہ یہِ نان آیڈیل سولوٗشن کیٛاہ گوٚو۔ پٔتمہِ پرو أسۍ باقی ڈِفرنس اتھ سۭتی۔ تُہۍ کٔرِو نوٹ یوٚتام۔ ناو یِہوٚے ایگزامپل نِمون أسۍ اور سمجھنٕچ کوٗشِش کرو نان آیڈیل سولوٗشنز کیٛاہ گٔے۔ یِتھ کٔنۍ تۄہہِ مےٚ ووٚن، تُہۍ مٲنِو A نیوٗ اَسہِ، ییٚمیُک ویپر پریشر مےٚ یِہوٚے کنسِڈر کرو أسۍ، B یُک پیور سٹیٹس منٛز کرو ویپر پریشر یِہوٚے کنسِڈر۔ رالٹس لا حساب یُس ویپر پریشر آف A آسہِ اِن the solution, سُہ گژھِ اَسہِ نیرُن لیٹ 100۔ اگر نہٕ یہِ 100 اوس کِہیٖنۍ، یہِ اوس 100 زیادٕ یا 100 کم، لیٹ آسُن گژھِ A یُک 100 یا آسہِ 150 یا 100 کم، لیٹ 90، تمیُک مطلب گوٚو تیٚلہِ چھُنہٕ A component obey کران رالٹس لا کِہیٖنۍ۔ یِتھَے کٔنۍ اگر B یُک کیٛاہ گژھِ آسُن ویپر پریشر سولوٗشنس منٛز رالٹس لا حساب، سُہ گژھِ آسُن 50۔ اگر یہِ 50 کھۄتہٕ زیادٕ اوس یا 50 کھۄتہٕ کم اوس، تمیُک مطلب گوٚو یہِ چھُنہٕ رالٹس لا اوبے کران کینٛہہ۔ سُہ سولوٗشن یُس نہٕ رالٹس لا اوبے کرِ کِہیٖنۍ، تمیُک مطلبٕے گوٚو that solution is called non ideal solution. ناو بیٛاکھ اکھ اِمپاٹنٹ پوینٹ یُس بہٕ ییٚتہِ یژھان چھُس تۄہہِ سۭتۍ ڈِسکس کرُن۔ لیٹ مانو أسۍ کہِ زن چھِ أسۍ ایکسپیرمنٹ کران 25 ڈگری سینٹی گریڈس پٮ۪ٹھ، اور 25 ڈگری سینٹی گریڈس پٮ۪ٹھ چھِ A یُک ویپر پریشر مانو أسۍ یِہوٚے، B یُک مانو پیور سٹیٹس منٛز یِہوٚے، اور A یُک کوتاہ گژھِ آسُن؟ یہِ گژھِ آسُن یِتھ کٔنۍ، کیلکولیشن یُس اَسہِ کٔر، یہِ گژھِ نیرُن 100، اور أسۍ چھِ وٕچھان یہِ چھِ 100، لیٹ یہِ ہسا چھِ 100، A یُک ہسا چھِ 100، اور B یُک کوتاہ گژھِ آسُن یِمو کیلکولیشن حساب؟ یہِ گژھِ آسُن 50، اور بے شک اَتہِ چھِ نیران B یُک اَسہِ 50، مگر A تہٕ B چھِ یہِ اوبے کران یہِ رالٹس لا صرف 25 ڈگری سینٹی گریڈس پٮ۪ٹھ۔ اگر بہٕ یِہوٚے ایکسپیرمنٹ کرٕ، تُہۍ بوٗزِو، 30یَس پٮ۪ٹھ، 30 ڈگری سینٹی گریڈس پٮ۪ٹھ، اگر یہِ سولوٗشن تَمہِ ساتہٕ رالٹس لا اوبے چھُنہٕ کران کینٛہہ، 25س پٮ۪ٹھ چھُ کران، مگر 30یَس پٮ۪ٹھ چھُنہٕ کران کینٛہہ، مطلب 30یَس پٮ۪ٹھ یہِ A یُک ویپر پریشر نیرُن گژھِ رالٹس لا حساب، تہِ چھُنہٕ نیران کینٛہہ۔ B یُک ویپر پریشر یہِ نیرُن گژھِ 30یَس پٮ۪ٹھ، تہِ چھُنہٕ نیران کینٛہہ۔ 25 ڈگریَس پٮ۪ٹھ چھُ نیران تی یہِ رالٹس لا وَنان چھُ، مگر 30یَس پٮ۪ٹھ نہٕ کینٛہہ۔ تیٚلہِ تہِ وَنو أسۍ یِتھِس سولوٗشنَس نان آیڈیل سولوٗشن۔ گوٚو نان آیڈیل سولوٗشن گوٚو سُہ سولوٗشن یُس نہٕ اوبے کرِ رالٹس لا کِہیٖنۍ۔ اگر یہِ کُنہِ ٹمپریچرس پٮ۪ٹھ کرِ تہِ، مگر سارنٕے ٹمپریچرن پٮ۪ٹھ کرِ نہٕ کِہیٖنۍ، تیٚلہِ تہِ وَنو اَتھ نان آیڈیل۔ یا کُنہِ کنسنٹریشنس پٮ۪ٹھ کرِ، مگر ہر کُنہِ کنسنٹریشنہِ پٮ۪ٹھ نہٕ کِہیٖنۍ، تیٚلہِ تہِ وَنو أسۍ then it is called non ideal solution. So non ideal solution کیٛاہ گوٚو؟ نان آیڈیل سولوٗشنز گٔے تِم solutions which do not obey Raoult's law. ییٚتٮ۪ن لیکھوس تیٚلہِ أسۍ، مےٚ باسان، بہٕ کَرٕ یہِ رب اور مےٚ چھُ اُمید تۄہہِ آسہِ سمجھ آمُت، تیٚلہِ لیکھوس نان آیڈیل سولوٗشنز کیٛاہ گٔے۔ Non ideal solutions are those solutions which do not obey Raoult's law. تِم سولوٗشنز یِم نہٕ اوبے رالٹس لا کرن کِہیٖنۍ، اوبے مطلب تِمن ہُنٛد ویپر پریشر آسہِ نہٕ تی کِہیٖنۍ یہِ رالٹس لا وَنان چھِ، تیٚلہِ چھِ أسۍ تِتھۍ سولوٗشن وَنان، they are called نان آیڈیل سولوٗشنس۔ نو مےٚ چھُ اُمید تۄہہِ آسہِ سمجھ آمُت یہِ آیڈیل تہٕ نان آیڈیل کیٛاہ گوٚو۔ ایٹ مالیکیوٗلر لیول کِتھ کٔنۍ چھِ أسۍ ڈِفرنشیٹ کران یِم آیڈیل تہٕ نان آیڈیل سولوٗشنز؟ ایکچُلی کیٛاہ چھُ آسان أنٛدرٕ گوٚمُت، تٔتھۍ پٮ۪ٹھ کرو أسۍ کتھ۔ وۄنۍ یوٚتام کٔرِو تُہۍ نوٹ، أسۍ وٕچھو تیٚلہِ یہِ مالیکیوٗلر لیولہِ پٮ۪ٹھ۔ مےٚ چھُ اُمید تۄہہِ آسہِ لیوٗکھمُت اور بہٕ کرٕ یہِ رب یوٚتام۔ گوٚو نان آیڈیل تہٕ آیڈیل گوٚو اَسہِ تام کلیئر۔ نو وٕچھ تُہۍ ایکچُوَل گژھان کیٛاہ چھُ۔ اگر أسۍ وٕچھو یِم نان آیڈیل سولوٗشنز چھِ، نان آیڈیل سولوٗشنن تہٕ آیڈیل سولوٗشنن منٛز یُس ڈِفرنس چھُ آسان مالیکیوٗلر لیولہِ پٮ۪ٹھ، سُہ ہٮ۪کو أسۍ یِتھ کٔنۍ زٲنِتھ۔ یِہوٚے ایگزامپل کرو أسۍ کنسِڈر۔ یِتھ کٔنۍ مےٚ ووٚن تۄہہِ A نِمون، B نِمون اور یِمنٕے ہُنٛد سولوٗشن بناوو أسۍ۔ یِہوٚے ایگزامپل کنسِڈر کٔرِتھ سمجھو أسۍ نان آیڈیل تہٕ ideal solutions at molecular level. نو وٕچھ تو بہٕ کیٛاہ وَنہٕ یَتھ۔ تُہۍ بوٗزِو، یُس یہِ A چھُ، یُس یہِ A component چھُ، یہِ A component یَتھ منٛز آسان اَکی ییٚتہِ مالیکیوٗل، اور یُس یہِ اَکی ییٚتہِ مالیکیوٗل آسان، اَتہِ آسہِ تیٚلہِ اِنٹریکشن اکھ، AA interaction. اَتہِ آسہِ A یَس تہٕ A یَس درمیان اِنٹریکشن۔ AA interaction مطلب، یہِ چھُس بہٕ ییٚتٮ۪تھ وَنان، یہِ AA چھُنہٕ اَتہِ کوویلنٹ بانڈ کینٛہہ، یہِ چھُ Van der Waals force of attraction. یہِ چھُ inter molecular force of attraction. تُہۍ بوٗزِو، لیٹ کنسِڈر کرو اگر یہِ فار ایگزامپل ہیگزین چھُ، ہیگزین، یا چلو تُہۍ کٔرِو کنسِڈر یہِ چھُ واٹر، تیٚلہِ چھِ یہِ واٹر واٹر اِنٹریکشن۔ اور یہِ واٹر واٹر اِنٹریکشن یُس چھُ، واٹر واٹر، یہِ چھُنہٕ یِمن درمیان کوویلنٹ بانڈ کینٛہہ، that is inter molecular force of attraction، یُس بہٕ رِپرزنٹ چھُس کران ییٚمہِ لاینہِ سۭتۍ۔ سو چوٗنٛکہِ بہٕ چھُس مانان یہِ چھُ A، تیٚلہِ چھِ اَسہِ A کٮ۪ن مالیکیوٗلن درمیان interaction, that is AA interaction. یِتھَے کٔنۍ یُس ییٚتہِ آسہِ اِنٹریکشن، چوٗنٛکہِ ییٚتہِ چھِ B کی ییٚتہِ مالیکیوٗل، تیٚلہِ آسہِ B تہٕ B interaction. چوٗنٛکہِ ییٚتہِ رلوو اَسہِ A تہٕ B، اَتہِ گژھِ اکھ نٔو اِنٹریکشن پٲدٕ، سُہ گوٚو AB interaction. A یَس تہٕ B یَس درمیان گژھِ ییٚتہِ اِنٹریکشن پٲدٕ یَتھ سولوٗشنَس منٛز۔ ناو بڑٕ اِمپاٹنٹ پوینٹ، اگر یَتھ منٛز یُس یہِ AB interaction ٲس، یُس یہِ نٔو اِنٹریکشن پٲدٕ گٔے، اگر یہِ تِژھٕے ٲس یِژھ AA interaction تہٕ BB interaction چھِ، تیٚلے آسہِ یہِ سولوٗشن آیڈیل۔ اگر AB interaction یِمو نِش ڈِفرنٹ ٲس، تیٚلہِ چھُ آسان یہِ نان آیڈیل۔ گوٚو ایٹ مالیکیوٗلر لیول کِتھ کٔنۍ چھِ أسۍ ڈِفاین کران آیڈیل تہٕ non ideal solutions? Ideal solutions are those solutions, ideal solutions are those solutions where interaction between different molecules یا where interaction between molecules of different components, molecules of different components is the same as that of the interaction between the molecules of individual components. اگر یُس یہِ نٔو اِنٹریکشن ٲس، اگر یہِ تِژھٕے ٲس یِژھ ییٚمہِ اِنڈِوِجوَل کمپوننٹ کٮ۪ن مالیکیوٗلن اِنٹریکشن ٲس، تیٚلہِ آسہِ یہِ سولوٗشن آیڈیل۔ اگر یہِ اِنٹریکشن ٲس AA نِش ڈِفرنٹ، BB نِش ڈِفرنٹ، تیٚلہِ آسہِ یہِ سولوٗشن نان آیڈیل۔ گوٚو تیٚلہِ ایٹ مالیکیوٗلر لیول کِتھ کٔنۍ کرو أسۍ ڈِفاین؟ At molecular level, ideal solutions are those solutions, are those solutions where interaction between molecules of different components, different components is same as that of the interaction, that of the interaction between molecules, molecules of individual components. کیٛاہ گٔے آیڈیل سولوٗشن مالیکیوٗلر لیولہِ حساب؟ مالیکیوٗلر لیولہِ پٮ۪ٹھ اگر أسۍ ڈِفاین کرو، آیڈیل سولوٗشنز گٔے تِم solutions, those solutions where interaction between molecules of different components, یُس ڈِفرنٹ کمپوننٹن ہٕنٛدٮ۪ن مالیکیوٗلن درمیان اِنٹریکشن آسہِ، is the same as that of the interaction between molecules of individual components. مطلب یُس یہِ نٔو اِنٹریکشن پٲدٕ گٔے، AB interaction آسہِ، سُہ آسہِ سیم as that of AA and BB، تیٚلہِ وَنو أسۍ یِتھٕے ہِوِس solutions, that is called ideal solution۔ یوٚتام کٔرِو تُہۍ نوٹ، بہٕ وٕچھٕ گۄڈٕ یہِ چھا یَتھ منٛز یِوان یہِ پوٗرٕ ویٖڈیوَس منٛز، اَتھ تہِ دِمہٕ بہٕ نظر اور تُہۍ کٔرِو یوٚتام یہِ نوٹ۔ اوکے، یہِ چھُ پوٗرٕ یِوان یَتھ منٛز بوزنہٕ۔ مےٚ چھُ اُمید تۄہہِ آسہِ یوٚتام یہِ نوٹ کوٚرمُت۔ اگر بہٕ یِتھ کٔنۍ لیکھٕ، بہٕ کَرٕ یہِ رب، تۄہہِ آسہِ اگر بہٕ یِتھ کٔنۍ لیکھَس، for example, if A and B forms ideal solution, then AB interaction would be same as that of A or BB interaction. مےٚ چھُ اُمید تۄہہِ آسہِ سمجھ آمُت وۄنۍ یہِ آیڈیل سولوٗشن کیٛاہ گوٚو۔ ناو نان آیڈیل کیٛاہ گوٚو تیٚلہِ؟ مےٚ چھُ اُمید تۄہہِ آسہِ یہِ نوٹ کوٚرمُت۔ بہٕ کَرٕ یہِ رب۔ Non-ideal solution. Non-ideal solution یا solutions are those solutions where interaction between molecules of different components is different than interaction between the molecules of individual components. Non ideal solutions کیٛاہ گٔے؟ تِم solutions, those solutions where interaction between molecules of different components، یُس ڈِفرنٹ کمپوننٹن ہٕنٛدٮ۪ن مالیکولن درمیان انٹریکشن آسہِ، سُہ آسہِ different, is different than interaction between the molecules of individual components. Now اتھ تہِ اگر أسۍ یِہوٚے اے بی سولوٗشن بناوون، اے یُک تہٕ بی یُک سولوٗشن، تیٚلہِ کیٛاہ لیکھو أسۍ؟ یتھ تہِ لیکھو أسۍ ایگزامپل یِہوٚے۔ For example, if A and B forms non-ideal solution, then AB interaction would not be same as that of AA or BB. مطلب یُس اے بی انٹریکشن آسہِ، سُہ آسہِ اے اے یا بی بی کھۄتہٕ ڈِفرنٹ۔ نو اَتہِ چھِ وۄنۍ زٕ کیس۔ اِنفیکٹ بٕتھِ وٕچھو أسۍ توتہِ۔ اکھ چیٖز چھِ کہِ اے بی انٹریکشن ہیٚکہِ ٲسِتھ، اے بی انٹریکشن یہِ ہیٚکہِ زیادٕ ٲسِتھ strong than AA or BB، یا یُس یہِ اے بی انٹریکشن آسہِ، یہِ آسہِ weak than AA or BB۔ Different آسہِ، مگر اتھ منٛز چھِ وۄنۍ زٕ کیس۔ یہِ آسہِ AB interaction, یُس AB interaction آسہِ، یُس یہِ نٔو انٹریکشن پٲدٕ گژھِ، یہِ آسہِ AA یا BB کھۄتہٕ سٹرانگ۔ یہِ کیس یُس مےٚ ووٚن، اگر AB interaction ٲس stronger than AA or BB، تیٚلہِ چھِ تِتھِس سولوٗشنَس ناو وَنان۔ That is called non-ideal solution but showing negative deviation. اور اگر AB interaction ٲس ویٖک، یاد چھُ تھاوُن، اگر AB interaction ٲس ویٖک دین AA آر BB، تیٚلہِ چھِ تِتھِس سولوٗشنَس وَنان سُہ non-ideal solution which shows positive deviation. گوٚو، یہِ چھِ ہاوان تیٚلہِ پازِٹِو ڈیویشن، یہِ چھِ ہاوان تیٚلہِ نیگیٹِو ڈیویشن۔ بٕتھِ کرو أسۍ اَمِچ کَتھ، مگر تام تھٲیِو تُہۍ یوٚتام یاد۔ گوٚو، کم سے کم گوٚو اَسہِ یہِ ہن کلیئر کہِ نان آیڈیل سولوٗشنَس منٛز یُس AB interaction, یُس یہِ نٔو انٹریکشن ڈفرنٹ مالیکیوٗلن درمیان چھِ گژھان پٲدٕ، لایک AB یَس درمیان یُس یہِ انٹریکشن پٲدٕ چھِ گژھان، سُہ چھُ آسان AA یا BB کھۄتہٕ ڈفرنٹ۔ یہِ ہیٚکہِ وۄنۍ کم تہِ ٲسِتھ یا زیادٕ تہِ ہیٚکہِ ٲسِتھ، یِتھ کٔنۍ تۄہہِ مےٚ ووٚن۔ تہٕ یہِ اوس تیٚلہِ بیٛاکھ، یُس مالیکیوٗلر لیولہِ پٮ۪ٹھ أسۍ ڈِفاین چھِ کران آیڈیل تہٕ نان آیڈیل سولوٗشنس۔ ناو أسۍ وٕچھو وۄنۍ یِمن ہٕنٛدٮ۪ن یِم آیڈیل سولوٗشنز چھِ یا نان آیڈیل سولوٗشنز، أہنٛدِس ڈیلٹا V mixing یا ڈیلٹا H مِکسِنگس منٛز کیٛاہ فرق چھِ پٮ۪وان۔ تہٕ یوٚتام کٔرِو تُہۍ نوٹ، بہٕ کرٕ یہِ رب اور أسۍ زانو وۄنۍ بیٚیہِ کینٛہہ ڈِفرنسز یِمن درمیان۔ ایگزامپل نِمون أسۍ یِہوٚے تاکہِ اَسہِ گژھِ یہِ سہل۔ ناو بڑٕ غورٕ سان چھُ بوزُن بہٕ کیٛاہ وَنہٕ یَتھ جایہِ۔ یُس یہِ A یَتھ منٛز چھُ، A component, یَتھ آسہِ کینٛہہ نَتہٕ کینٛہہ والیوٗم، اور یِتھَے کٔنۍ B components آسہِ کینٛہہ نَتہٕ کینٛہہ والیوٗم۔ Let consider کَرو، زَن چھِ اَسہِ ییٚمہِ A یِکۍ چھِ اَسہِ، لیٹ أسۍ مانو اَتھ منٛز ہسا چھِ، چوٗنٛکہِ اَتھ منٛز آسَن مِلیَنٕز آف مالیکیوٗلٕز، چلو اَتھ منٛز مانو اَتھ منٛز زَن 1000 مالیکیوٗلٕز، 1000 مالیکیوٗلٕز چھِ اَتھ منٛز۔ یُس مےٚ یہِ 1 مول ایگزامپل حساب نِیو، لیٹ بہٕ مانہٕ اَتھ منٛز چھِ 1000 مالیکیوٗلٕز۔ بہٕ زَن وَنو، ؤنِو سا یِمن کوٗتاہ والیوٗم آسہِ، یا 1000 مالیکیوٗلن کوٗتاہ والیوٗم آسہِ۔ اور اِن فیکٹ اگر أسۍ سونٛچو یہِ، یِم کوٗتاہ والیوٗم رَٹن، سُہ کَرِ ڈِپٮ۪نٛڈ أہنٛزِ انٹریکشن درمیان۔ اگر یِمن درمیان انٹریکشن ٲس سٹرانگ، تیٚلہِ چھِ پاسِبِلٹی یِم روزن سۭتۍ سۭتۍ، اور اگر یِم سۭتۍ سۭتۍ رَٹن، تیٚلہِ روزِ والیوٗم آسہِ کم۔ اور اگر یِم کٮ۪ن AA interaction ٲس ویٖک، تیٚلہِ روزن یِم AA molecule روزن تھوڑا دوٗر دوٗر، کیٛازِ اگر انٹریکشن ٲس ویٖک، تیٚلہِ روزن دوٗر دوٗر، اور ییٚلہِ یِم دوٗر دوٗر روزن، یِم رَٹن والیوٗم زیادٕ۔ مطلب، یہِ A کوتاہ والیوٗم رَٹہِ، تیٚلہِ ہٮ۪کو أسۍ یِتھ کٔنۍ ؤنِتھ، یہِ کَرِ ڈِپٮ۪نٛڈ A کٮ۪ن مالیکیوٗلن درمیان کِژھ انٹریکشن چھِ۔ اگر انٹریکشن سٹرانگ چھِ، تیٚلہِ رَٹن یِم کم والیوٗم، اور اگر انٹریکشن ویٖک چھِ، تیٚلہِ رَٹہِ یہِ زیادٕ والیوٗم۔ بیٚیہِ وَنہٕ بہٕ اَکہِ لَٹہِ، اگر انٹریکشن چھِ سٹرانگ، تیٚلہِ بیٚہن یِم اکھ أکِس سۭتۍ سۭتۍ، والیوٗم آسہِ تیٚلہِ کم اَمیُک۔ اور اگر یِہوٚے انٹریکشن ٲس ویٖک، تیٚلہِ بیٚہن یِم تھوڑا دوٗر دوٗر، والیوٗم رَٹن زیادٕ۔ چوٗنٛکہِ أسۍ چھِ کنسِڈر کوٚرمُت زَن چھِ یہِ 1 مول، اور یہِ 1 مول رَٹہِ کینٛہہ نَتہٕ کینٛہہ والیوٗم، کوتاہ والیوٗم رَٹہِ؟ لیٹ بہٕ مانہٕ، لیٹ مانو أسۍ اَمیُک والیوٗم ہسا آسہِ، والیوٗم، یہِ والیوٗم ہسا چھِ A یُک 50 mL۔ بڑٕ اِمپاٹنٹ پویِنٹ چھِ اَتھ منٛز یہِ۔ اگر بہٕ وَنہٕ یِتھَے کٔنۍ B، یُس B یِکۍ مالیکیوٗل چھِ، یِم تہِ کوتاہ والیوٗم رَٹن؟ اور ایز یوٗجوَل ہیٚکِو تُہۍ یِہوٚے جواب دِتھ، سُہ حظ کَرِ ڈِپٮ۪نٛڈ B کٮ۪ن مالیکیوٗلن درمیان کِژھ انٹریکشن چھِ۔ اگر B کٮ۪ن مالیکیوٗلن درمیان سٹرانگ انٹریکشن چھِ، تیٚلہِ رَٹن والیوٗم کم، اگر B کٮ۪ن مالیکیوٗلن درمیان انٹریکشن ویٖک چھِ، تیٚلہِ رَٹن والیوٗم زیادٕ۔ یِژھ وۄنۍ انٹریکشن چھِ، تَمہِ کہِ وجہ سۭتۍ چھِ کینٛہہ نَتہٕ کینٛہہ والیوٗم رَٹان۔ لیٹ سُہ والیوٗم ہسا چھُس بہٕ وٕچھان VB، اور لیٹ یہِ ہسا مانو أسۍ 60 mL۔ یہِ مانو 50 mL۔ یہِ کوتاہ انٹریکشن کِژھ چھِ، تَمہِ انٹریکشن حساب چھِ یہِ رَٹان والیوٗم۔ کوتاہ؟ 50 mL۔ A، B کوتاہ چھِ؟ 60 mL۔ ناو بڑٕ اِمپاٹنٹ پویِنٹ، یُتھُے مےٚ یِم رلٲے، اگر AB interaction, یُس ییٚتہِ نٔو انٹریکشن پٲدٕ گٔے، اگر ییٚتہِ نٔو انٹریکشن پٲدٕ گٔے، اگر یہِ نٔو انٹریکشن آسہِ ہے سٹرانگ، تیٚلہِ بیٚہن یِم AA molecule close. اگر AA molecule, AB molecule close بیٚہن، گوٚو ییٚمیُک والیوم کوٗتاہ اوس؟ 50، ییٚمیُک کوٗتاہ اوس؟ 60، 60 پلس 50، بہٕ گژھٕ ہا ایکسپیکٹ کرُن ییٚتہِ 110۔ مگر اگر AB interaction strong آسہِ، چوٗنٛکہِ مالیکیوٗل بیٚہن سۭتۍ سۭتۍ، تیٚلہِ آسہِ ہے نہٕ یہِ 110 کینٛہہ، بلکہِ یہِ آسہِ 110 کھۄتہٕ کم۔ بہٕ چھُس وَنان تیٚلہِ ییٚلہِ AB interaction stronger آسہِ۔ اگر AB interaction weak آسہِ، اگر AB interaction weak آسہِ، اگر AB interaction weak آسہِ، A کوٗتاہ والیوم چھُ رَٹان؟ 50، B کوٗتاہ چھُ رَٹان؟ 60۔ اگر AB interaction weak گٔے، گوٚو یُتھُے مےٚ یِم رَلٲے، انٹریکشن گٔے ویٖک، انٹریکشن ویٖک مطلب گٔے A B لٔگۍ تھوڑا دوٗر دوٗر بیٚہنہِ۔ اگر دوٗر دوٗر لٔگۍ بیٚہنہِ، آٹومیٹکلی والیوم رَٹان زیادٕ۔ بہٕ کیٛاہ اوسُس ایکسپیکٹ کران؟ 50 پلس 60 گژھِ آسُن 110، تیٚلہِ آسہِ ہے نہٕ یہِ 110 کینٛہہ، یہِ آسہِ اَمہِ کھۄتہٕ زیادٕ، مے بی یہِ آسہِ 150۔ بیٚیہِ بوٗزِو اَکہِ لَٹہِ، یہِ A کوتاہ والیوم رَٹہِ، سُہ کَرِ ڈِپٮ۪نٛڈ ییٚمہِ کٮ۪ن مالیکیوٗلَن درمیان کِژھ انٹریکشن چھِ۔ یِژھ وۄنۍ انٹریکشن چھِ، تَمہِ انٹریکشن حسابٕے رَٹہِ یہِ والیوم۔ اور لیٹ بہٕ چھُس مانان، لیٹ A ہسا چھُ والیوم رَٹان 50 ml۔ اور یِتھَے کٔنۍ B تہِ کوتاہ والیوم رَٹہِ، سُہ کَرِ ڈِپٮ۪نٛڈ B کٮ۪ن مالیکیوٗلَن درمیان کِژھ انٹریکشن چھِ۔ لیٹ یِژھ تہِ وۄنۍ انٹریکشن چھِ، تَمہِ کہِ وجہ سۭتۍ چھِ یہِ والیوم رَٹان کوتاہ؟ 60 ml۔ گوٚو یُتھُے بہٕ رَلاو، بہٕ چھُس ایکسپیکٹ کران، چوٗنٛکہِ ییٚمیُک والیوم چھُ 50، ییٚمیُک چھُ 60، یہِ گژھِ آسُن 110۔ اگر AB interaction آسہِ سٹرانگ گٔمٕژ، یُتھُے یِم رَلے، اگر A یَس تہٕ B یَس درمیان انٹریکشن گٔے یِمو نِش سٹرانگ، گوٚو تیٚلہِ بیٚہن مالیکیوٗل سۭتۍ سۭتۍ، اور یُتھُے مالیکیوٗل سۭتۍ سۭتۍ بیٚہن، گوٚو آٹومیٹکلی والیوم رَٹہن یِم کم، گوٚو یہِ یِم رَٹٕنۍ گژھن تَمہِ کھۄتہٕ کم۔ رَٹٕنۍ کوتاہ گژھن؟ 110۔ گوٚو اَتہِ آسہِ نہٕ تیٚلہِ 110 کینٛہہ، مے بی یہِ آسہِ 100۔ کیٛازِ اگر انٹریکشن سٹرانگ ٲس گٔمٕژ، اگر انٹریکشن ویٖک ٲس گٔمٕژ، تیٚلہِ بیٚہن یِم تھوڑا دوٗر دوٗر، اور یُتھُے یِم دوٗر دوٗر بیٚہن، یِم کوتاہ والیوم گژھان رَٹٕنۍ؟ 110۔ اگر انٹریکشن چھِ ویٖک گٔمٕژ AA تہٕ BB کھۄتہٕ، یُتھُے یِم دوٗر دوٗر بیٚہن، والیوم رَٹن زیادٕ، اور اگر والیوم رَٹن زیادٕ، تیٚلہِ رَٹن نہٕ یِم 110 کینٛہہ، 110 کھۄتہٕ علاوٕ، مے بی 150۔ مگر اگر AB interaction ٲس تِژھٕے، یِژھ AA چھِ تہٕ BB چھِ، تَمیُک مطلب گوٚو نہ چھِ یِم نزدیٖکٕے آمٕتۍ، نہ چھِ یِم دوٗرٕے گٔمٕتۍ۔ تَمیُک مطلبٕے گوٚو، تیٚلہِ آسہِ ییٚتہِ یِمو والیوم روٚٹمُت تیُتُے، یہِ A یُک تہٕ B یُک آسہِ، A یُک کوتاہ؟ 50، B یُک کوتاہ؟ 60، یہِ آسہِ تیٚلہِ برابر 110۔ مگر 110 کر آسہِ؟ 110 آسہِ تیٚلے، ییٚلہِ AB interaction آسہِ same as that of AA or BB۔ نہ، تیٚلہِ وَنو أسۍ یَتھ پویِنٛٹ، AB interaction ییٚلہِ سیم آسہِ، ییٚلہِ AB interaction same آسہِ، والیوم آفٹر مِکسِنٛگ تہٕ والیوم بِفور مِکسِنٛگ، یہِ آسہِ تیٚلہِ سیم۔ گوٚو تَمیُک مطلب گوٚو، اگر بہٕ اِنِشَل والیوم نِمہٕ، گوٚو والیوم بِفور مِکسِنٛگ کوٗتاہ اوس ییٚتہِ؟ تَتھ چھِ وَنان VI۔ یہِ کوٗتاہ اوس؟ 110 ml دُشوٕنی ہُنٛد۔ والیوم آفٹر مِکسِنٛگ، ییٚلہِ مےٚ یہِ مِکس کٔر یِم، اگر AB interaction چھِ سیم روٗزمٕژ، گوٚو والیوم فاینل کیٛاہ روزِ تیٚلہِ؟ یہِ روزِ 110ٕے۔ مگر یہِ کر چھِ 110ٕے روزان؟ ییٚلہِ AB interaction same as that of AA or BB۔ اور سُہ کر چھِ AB interaction آسان same as that of AA or BB؟ ییٚلہِ سولوٗشن آسہِ آیڈیل۔ گوٚو ییٚلہِ سولوٗشن آیڈیل آسہِ، تیٚلہِ آسہِ والیوم آفٹر مِکسِنٛگ تہٕ والیوم بِفور مِکسِنٛگ سیم۔ گوٚو اگر بہٕ وَنہٕ ڈیلٹا V کَتھ نیرِ برابر؟ ڈیلٹا V mixing گوٚو change in volume, change in volume during mixing کَتھ نیرِ برابر؟ V final minus V initial۔ V final کوٗتاہ چھُ؟ 110، اِنِشَل 110ٕے، کیٛازِ 110 یہِ تہِ 110، سُہ کَتھ نیرِ؟ 0۔ گوٚو فار آیڈیل سولوٗشن، ییٚتہِ AB interaction چھِ آسان same as that of AA or BB، تیٚلہِ چھُ تھاوُن یاد ڈیلٹا V mixing چھِ آسان برابر زیٖروَس۔ گوٚو تیٚلہِ چھُ تھاوُن یہِ پویِنٛٹ یاد، for ideal solutions, for ideal solution delta V mixing is equal to 0۔ Delta V mixing کیٛاہ گوٚو؟ ڈیلٹا V mixing مطلب گوٚو والیوم آفٹر مِکسِنٛگ تہٕ ماینس والیوم بِفور مِکسِنٛگ، سُہ کیٛاہ آسہِ؟ سیم۔ اور سُہ کر آسہِ سیم؟ سُہ آسہِ تیٚلہِ سیم ییٚلہِ AB interaction آسہِ سیم روٗزمٕژ ایز AA اور BB۔ مےٚ چھُ اُمید تۄہہِ آسہِ سمجھ آمُت۔ سو تیٚلہِ تھٲیِو تُہۍ یاد، for ideal solution delta V mixing is 0۔ Now أتی کرو أسۍ بیٛاکھ چیٖز کَتھ، یہِ گوٚو for ideal solutions, ideal solutions۔ Now یہِ تہِ ہیٚکِو تُہۍ مےٚ ؤنِتھ، اگر یہِ AB interaction آسہِ سٹرانگٕے پہنتھ، اگر AB interaction آسہِ سٹرانگٕے پہنتھ، ییٚمیُک والیوم کوٗتاہ اوس؟ 50 ml، ییٚمیُک کوٗتاہ اوس؟ 60۔ اگر AB interaction آسہِ سٹرانگٕے گٔمٕژ، تیٚلہِ یِہن مالیکیوٗل تھوڑا سۭتۍ سۭتۍ، یُتھُے مالیکیوٗل یِہن سۭتۍ سۭتۍ، آٹومیٹکلی والیوم رٹان کم۔ بہٕ کوٗتاہ اوسُس ایکسپیکٹ کران؟ 110، یہِ آسہِ نہٕ 110 کِہیٖنۍ، یہِ آسہِ اَمہِ کھۄتہٕ کم۔ لیٹ یہِ ہسا آسہِ، لیٹ چلو مانو 100، تیٚلہِ ہسا آسہِ یہِ 100۔ مگر 100 کر آسہِ؟ ییٚلہِ مےٚ ووٚن AB interaction آسہِ سٹرانگر دین AA or BB۔ یوکُن تھوڑا لیکھٕ بہٕ یہِ، خبر یہِ آسہِ ہا تۄہہِ بوزنہٕ یِوان یہِ۔ ییٚتہِ کَرٕ بہٕ یہِ۔ گوٚو 100 کر آسہِ، یہِ والیوٗم کر آسہِ 100 تیٚلہِ؟ مطلب AB، یُس AB، یُتھُے مےٚ A تہٕ B رلو، یہِ AB، یُس یہِ والیوٗم آسہِ یَتھ منٛز A یُک تہٕ B یُک، یہِ کر گژھِ 110 کھۄتہٕ کم؟ ییٚلہِ AB interaction آسہِ سٹرانگ۔ ییٚلہِ AB interaction آسہِ سٹرانگ، AB interaction ییٚلہِ سٹرانگ آسہِ، گوٚو تیٚلہِ آسہِ AB interaction اگر سٹرانگر ٲس دین AA اور BB، تیٚلے آسہِ یہِ والیوٗم ایکچُوَل کھۄتہٕ کم۔ مطلب والیوٗم آفٹر مِکسِنگ تہٕ والیوٗم بِفور مِکسِنگ آسہِ نہٕ سیم کِہیٖنۍ۔ اگر بہٕ تَمہِ ساتہٕ کَڑٕ delta V mixing, delta V mixing گوٚو V final minus V initial۔ V final کوٗتاہ نیرِ؟ 100۔ کیٛازِ؟ اگر اِنٹریکشن سٹرانگ گٔے، تیٚلہِ آسُن گژھِ یہِ 110، یہِ آسہِ 100، یہِ گوٚو 100 ماینس 110، سُہ نیرِ برابر ماینس 10۔ مطلب تیٚلہِ نیرِ اَتہِ ڈیلٹا وی مِکسِنگ ماینس 10۔ یا وَنہٕ بہٕ یِتھ کٔنۍ، کم سے کم یہِ ہٮ۪کو أسۍ ؤنِتھ، ڈیلٹا وی مِکسِنگ آسہِ نہٕ زیٖروَس برابر کِہیٖنۍ۔ مگر کٕمَن سولوٗشنَن خٲطرٕ؟ تِمَن سولوٗشنَن خٲطرٕ یِم نان آیڈِیَل آسَن۔ گوٚو تیٚلہِ چھِ تھاوو بیٛاکھ پویِنٛٹ یَتھ یاد أسۍ، یَتھ تھاوو لیکھِتھ أسۍ۔ بہٕ کَرٕ یہِ رب۔ گوٚو for non-ideal solutions, delta V mixing would not be equal to zero. تام تھٲیِو تُہۍ یاد، پَتہٕ لیکھو أسۍ یِکوَٹَے اَتھ یہِ۔ نو بیٛاکھ چیٖز، delta H mixing, delta H mixing for ideal solutions۔ گۄڈٕ کَرو أسۍ آیڈِیَل سولوٗشنَز کَتھ۔ ڈیلٹا ایچ مِکسِنگ مطلب کیٛاہ گوٚو؟ ییٚتہِ کَرٕ بہٕ یہِ گۄڈٕ یہِ رب اور پَتہٕ لیکھو أسۍ یِکوَٹہٕ یہِ۔ أتھی ایگزامپل کٔرِو تُہۍ کنسِڈر، اَسہِ اوس A نِمُت، B نِمُت اور یِمو بنوو سولوٗشن، یَتھ منٛز A تہٕ B چھِ۔ یَتھ آسہِ کینٛہہ نتہٕ کینٛہہ ہیٖٹ کنٹینٹ، یَتھ ہیٖٹ کنٹینٹ تھاوٕ بہٕ ناو HA، کینٛہہ نتہٕ کینٛہہ ہیٖٹ کنٹینٹ آسہِ اَتھ منٛز، سُہ اینرجی یُس اَتھ منٛز ایویلیبل آسہِ in the form of heat and that is called enthalpy۔ Let یَتھ مانہٕ بہٕ اِنتھیلپی، یَتھ ہسا چھِ 20 جوٗل۔ ایگزامپل چھُس بہٕ نِوان یِم، تاکہِ یہِ گژھِ تۄہہِ کلیئر۔ یِتھَے کٔنۍ چوٗنٛکہِ یَتھ منٛز چھِ B component, یَتھ مانہٕ بہٕ، یَتھ چھِ اِنتھیلپی، لیٹ HB، late یہِ ہسا مانو أسۍ، چلو، 30 جوٗل، what ever. اور یُتھُے مےٚ رلو، یہِ ییٚمہِ سولوٗشنٕچ اِنتھیلپی اوسُس بہٕ ایکسپیکٹ کران، اِنتھیلپی اَمِچ چھُس بہٕ ایکسپیکٹ کران، یُس یہِ AB چھُ ییٚتہِ وۄنۍ، AB، بہٕ چھُس ایکسپیکٹ کران ییٚتہِ 30 پلس 20، کیٛازِ مےٚ چھُ یَتھ منٛز A تہِ ترٛوومُت، B تہِ ترٛوومُت، بہٕ چھُس ایکسپیکٹ کران ییٚمِچ اِنتھیلپی گژھِ آسٕنۍ 50 جوٗل، یہِ چھُس بہٕ ایکسپیکٹ کران ایز پٔر رالٹس لا۔ اینی وے، یہِ کِتھ کٔنۍ چھُس بہٕ ایکسپیکٹ کران، بہٕ وَنہٕ تۄہہِ ییٚتٮ۪تھ۔ چوٗنٛکہِ یَتھ چھُ 20 جوٗل، یَتھ منٛز چھُ 30 جوٗل، یُتھُے بہٕ یِم زٕ مِکس چھُس کران، بہٕ چھُس وَنان کہِ تیٚلہِ گژھِ ییٚمِچ اِنتھیلپی آسٕنۍ یہِ پلس یہِ، سُے مطلب گوٚو 30 plus 20، that means 50 joule. نو بَڑٕ اِمپاٹنٹ پویِنٛٹ چھُ یَتھ تھاوُن یاد۔ چوٗنٛکہِ یُس ییٚتہِ اِنٹریکشن آسہِ، چوٗنٛکہِ یہِ کُس اِنٹریکشن آسہِ ییٚتہِ؟ AA interaction. ییٚتہِ کُس اِنٹریکشن آسہِ؟ یِتھ کٔنۍ یَتھ لیکھِتھ چھِ، that is BB interaction. ییٚتہِ کُس اِنٹریکشن گٔے پٲدٕ؟ نٔو اِنٹریکشن AB۔ بَڑٕ اِمپاٹنٹ پویِنٛٹ چھُ یَتھ تھاوُن یاد۔ اکھ ویل نون کنسپٹ چھُ، ییٚمہِ ساتہٕ تہِ اِنٹریکشن بَڑِ، اگر اِنٹریکشن اِنکریٖز گٔے، تیٚلہِ چھِ اینرجی گژھان ریلیٖز۔ اور یُتھُے اینرجی گژھِ ریلیٖز، تیٚلہِ روزِ سسٹمس اَتھ اینرجی کم۔ اور اگر اِنٹریکشن ویٖک گٔے، اگر اِنٹریکشن ویٖک گٔے، اور چوٗنٛکہِ ویٖک گژھنہٕ خٲطرٕ چھِ یہِ اِنٹریکشن ویٖک گژھنہٕ خٲطرٕ چھِ تیٚلہِ آسہِ أمِس اینرجی دِنۍ، اور تیٚلہِ ہیٚکہِ اِنٹریکشن ویٖک گٔژھِتھ۔ اور یُتھُے اِنٹریکشن ویٖک گژھِ، تَمیُک مطلب گوٚو تیٚلہِ آسہِ أمۍ اینرجی کٔرمٕژ ایبزارب۔ بَڑٕ آرام سان چھُ بیٚیہِ بوزُن۔ ییٚتہِ چھِ اِنٹریکشن AA interaction, ییٚتہِ چھِ اِنٹریکشن BB interaction, اور اگر مےٚ رلو، اَتہِ آسہِ نٔو interaction, that is AB interaction. اگر AB interaction stronger ٲس، اگر AB interaction stronger ٲس، اگر AB interaction stronger ٲس، تیٚلہِ آسہِ أمۍ کینٛہہ اینرجی ریلیٖز کٔرمٕژ۔ اور اگر أمۍ کینٛہہ اینرجی ریلیٖز ٲس کٔرمٕژ، أمِس نِش گژھِ آسٕنۍ 50، تیٚلہِ آسہِ نہٕ اَتہِ 50 کینٛہہ، تیٚلہِ آسہِ ییٚتہِ اِنتھالپی، یہِ آسہِ 50 کھۄتہٕ کم۔ اگر یہِ اِنٹریکشن ٲس ویٖک گٔمٕژ، اور ویٖک کر گژھِ؟ اِنٹریکشن ویٖک کرنہٕ خٲطرٕ چھِ پٮ۪وان اینرجی دِنۍ۔ اینرجی دِنۍ مطلب یہِ کرِ سراونڈنگ منٛز اینرجی ایبزارب۔ اور اگر أمۍ اِنٹریکشن اے بی ٲس گٔمٕژ ویٖک، تیٚلہِ یہِ ویٖک کرنہٕ خٲطرٕ آسہِ أمۍ اینرجی کٔرمٕژ ایبزارب۔ اور اینرجی ایبزارب کرنہٕ کہِ وجہ سۭتۍ آسہِ اَمِچ اِنتھالپی تیٚلہِ گٔمٕژ 50 نہٕ کینٛہہ، یہِ آسہِ 50 علاوٕ۔ گوٚو اگر اے بی اِنٹریکشن ٲس سٹرانگر گٔمٕژ دین اے اے اور بی بی، تیٚلہِ آسہِ ییٚمِچ اِنتھالپی کم گٔمٕژ، کیازِ کہِ some of the energy would have been released. اگر اے بی اِنٹریکشن ٲس ویٖک گٔمٕژ، اِنٹریکشن ویٖک کرنہٕ خٲطرٕ چھِ یہِ اینرجی ایبزارب کران، تیٚلہِ آسہِ ییٚمِچ اِنتھالپی گٔمٕژ زیادٕ۔ اگر اے بی اِنٹریکشن ٲس تی یہِ اے اے یا بی بی ٲس، تَمیُک مطلبٕے گوٚو نہ آسہِ أمۍ اینرجی ایبزاربٕے کٔرمٕژ، نہ آسہِ أمۍ اینرجی ریلیزٕے کٔرمٕژ۔ ییٚلہِ نہٕ ایبزارب آسن کٔرمٕژ، نہٕ ریلیز آسن کٔرمٕژ، تَمہِ مطلب گوٚو اَمِچ اِنتھالپی یہِ یَتَتھ آسہِ، یہِ یَتھ آسہِ، یَتھ آسہِ اَمہِ کُے سم، مطلب اَتہِ آسہِ exactly sum of enthalpy of A plus sum of enthalpy of B، مطلب 50 جوٗل۔ مگر یہِ کر چھُ پاسِبل؟ ییٚلہِ اے بی اِنٹریکشن چھِ same as that of A A or B B۔ A B interaction کر چھِ آسان same as that of A A or B B? For ideal solutions. گوٚو ییٚلہِ آیڈیل سولوٗشنز آسن، ییٚلہِ آیڈیل سولوٗشنز آسہِ، تیٚلہِ آسہِ enthalpy before mixing، enthalpy before mixing، تَتھ تھاوو ناو أسۍ HI، سُہ کوٗتاہ آسہِ؟ اِنتھالپی بِفور مِکسِنگ کوٗتاہ آسہِ؟ 50 جوٗل۔ اِنتھالپی آفٹر مِکسِنگ یہِ کوٗتاہ آسہِ؟ تَتھ تھاوو ناو HF، سُہ تہِ کوٗتاہ آسہِ؟ 50 جوٗل۔ چینج اِن اِنتھالپی کَتھ آسہِ برابر؟ تیٚلہِ اگر بہٕ یَتھ وٕچھ، گوٚو چینج اِن اِنتھالپی کَتھ آسہِ برابر؟ Delta H mixing. Delta H mixing کَتھ آسہِ برابر؟ اِنتھالپی آفٹر مِکسِنگ، سُہ گوٚو HF minus enthalpy before mixing. After mixing کوٗتاہ چھُ؟ 50 جوٗل۔ بِفور کوٗتاہ چھُ؟ 50 جوٗل۔ سُہ کَتھ یِنہٕ برابر؟ تیٚلہِ زیٖرو۔ گوٚو تیٚلہِ چھُ تھاوُن یاد، for ideal solutions delta H mixing is equal to zero. اور اگر تُہۍ تھوڑا أتی وٕچھِو تُہۍ، چوٗنٛکہِ ییٚلہِ نان آیڈیل سولوٗشن آسہِ، اے بی اِنٹریکشن آسہِ یا یِمو کھۄتہٕ سٹرانگر، یا یہِ اے بی اِنٹریکشن آسہِ یا یِمو کھۄتہٕ ویٖک۔ اگر اے بی اِنٹریکشن ٲس سٹرانگر، اگر اے بی اِنٹریکشن ٲس سٹرانگر، تیٚلہِ آسہِ کینٛہہ نتہٕ کینٛہہ اینرجی ریلیز گٔمٕژ۔ ییٚلہِ اینرجی آسہِ کینٛہہ ریلیز گٔمٕژ، گوٚو آسٕنۍ گژھِ اِنتھالپی تیٚلہِ 50، یا آسہِ نہٕ 50 کینٛہہ، یا آسہِ 50 کھۄتہٕ کم، لیٹ 40۔ اگر یہِ 40 ٲس، اگر یہِ 40 ٲس، تیٚلہِ اگر بہٕ ژھانٛڈٕ ڈیلٹا ایچ مِکسِنگ، گوٚو فاینل ماینس اِنِشل، فاینل کوٗتاہ آسہِ تیٚلہِ یہِ 40، 40 ماینس 50، تیٚلہِ نیرِ یہِ ماینس 10۔ مطلب تیٚلہِ نیرِ ڈیلٹا ایچ مِکسِنگ نیگیٹِو۔ مگر کر؟ ییٚلہِ اے بی اِنٹریکشن سٹرانگر ٲس۔ اگر اے بی اِنٹریکشن ویٖک آسہِ، اگر اے بی اِنٹریکشن، یُتھُے مےٚ اے تہٕ بی رلو، اگر اے بی اِنٹریکشن ویٖک گٔے، اگر اے بی اِنٹریکشن ویٖک گٔے، تیٚلہِ کیٛاہ گژھِ کٲم؟ A B interaction weak, interaction weak گژھنہٕ خٲطرٕ، اِنٹریکشن اے یَس تہٕ بی یَس درمیان اِنٹریکشن ویٖک کرنہٕ خٲطرٕ چھِ کینٛہہ نتہٕ کینٛہہ اینرجی یہِ ایبزارب کران۔ کیٛازِ کہِ تُہۍ بوٗزِو، زن چھِ یہِ اِنٹریکشن برٛیک کرٕنۍ، اور ییٚمہِ ساتہٕ تۄہہِ اِنٹریکشن برٛیک آسہِ کرٕنۍ، اینرجی چھِ پٮ۪وان اَتھ دِنۍ یہِ اِنٹریکشن برٛیک کرنہٕ خٲطرٕ۔ گوٚو اگر اے بی اِنٹریکشن ٲس ویٖک گٔمٕژ، اے بی اِنٹریکشن گژھِ تیٚلے ویٖک ییٚلہِ اینرجی آسہِ اَتھ لٔجمٕژ یہِ برٛیک کرنس، اور یُس اینرجی أمۍ یوٗز آسہِ کٔرمٕژ یہِ برٛیک کرنس، سُہ اینرجی روزِ اَتھ منٛز، اَمِچ اِنتھالپی گژھِ اِنکریٖز، تیٚلہِ آسہِ نہٕ اَتھ اِنتھالپی 50 کینٛہہ، 50 علاوٕ، تُہۍ بوٗزِو 60۔ مگر یہِ آسہِ تیٚلہِ ییٚلہِ اے بی اِنٹریکشن آسہِ ویٖک۔ ییٚلہِ اے بی اِنٹریکشن آسہِ ویٖک، تیٚلہِ اگر بہٕ ڈیلٹا ایچ مِکسِنگ ژھانٛڈٕ، سُہ نیرِ فاینل ماینس اِنِشل۔ فاینل کوٗتاہ آسہِ؟ 60۔ اِنِشل کوٗتاہ چھُ؟ آلریڈی 50۔ سُہ کَتھ نیرِ تیٚلہِ؟ 60 ماینس 50، that is, سُہ نیرِ تَمہِ ساتہٕ تیٚلہِ پلس 10۔ مطلب ییٚلہِ تہِ اے بی اِنٹریکشن آسہِ stronger or weaker than A A or B B، کم سے کم ڈیلٹا ایچ مِکسِنگ آسہِ نہٕ برابر زیٖروَس کِہیٖنۍ۔ تیٚلہِ تھاوو یَتھ لیکھِتھ، for ideal solutions delta V mixing is equal to zero, delta H mixing is equal to zero, but for non-ideal solutions neither delta V mixing is equal to zero nor delta H mixing is equal to zero. گوٚو یَتھ لیکھٕ بہٕ تیٚلہِ، مےٚ چھُ اُمید تۄہہِ آسہِ یوٚتام یہِ سمجھ آمُت۔ بہٕ کَرٕ یہِ رب یوٚتام۔ Just wait. تو آیڈیل سولوٗشنز وٕچھو أسۍ تیٚلہِ۔ آیڈیل سولوٗشنز، تیٚلہِ لیکھو أسۍ تیٚلہِ نان آیڈیل سولوٗشنز۔ اگر أسۍ یہِ آیڈیل سولوٗشن بناوون، اے تہٕ بی یُک، یَتَتھ تہِ بَناوُن اے تہٕ بی یُک۔ آیڈیل سولوٗشن گوٚو سُہ سولوٗشن یَتھ منٛز AB interaction آسہِ same as that of AA or BB۔ نان آیڈیل گوٚو یَتھ منٛز AB interaction آسہِ نہٕ سیم کِہیٖنۍ، would not be equal to AA or BB۔ مےٚ چھُ اُمید تۄہہِ آسہِ سمجھ آمُت۔ دوٚیِم چیٖز وٕچھ أسۍ یَتھ منٛز، یُس ڈیلٹا H mixing چھِ، ڈیلٹا V mixing, ideal سولوٗشنَس خٲطرٕ درٛاو اَسہِ زیٖرو، اور نان آیڈیل سولوٗشنَس خٲطرٕ delta V mixing is not equal to zero۔ یِتھَے کٔنۍ وٕچھ أسۍ بیٛاکھ، that is delta H mixing، سُہ درٛاو برابر ییٚتہِ زیٖرو، اور یَتھ منٛز درٛاو ڈیلٹا H mixing بیٚیہِ not equal to zero۔ نہ بیٛاکھ، اگر تۄہہِ تھوڑا یاد آسہِ، ژوٗرِم وَنہٕ بہٕ، یُس A یُک ویپر پریشر آسہِ، اگر أسۍ مانو A تہٕ B، سُہ آسہِ تی ویپر پریشر آیڈیل سولوٗشنَس منٛز۔ یہِ رالٹس لا وَنان چھِ، that is P naught A into XA، اور B یُک آسہِ تی، یہِ رالٹس لا چھُ وَنان، that is P naught B into XB۔ اور اگر نان آیڈیل چھِ، اگر AB interaction ٲس ڈِفرنٹ دین AA اور BB، تَمہِ مطلب گوٚو یُس PA آسہِ، سُہ آسہِ نہٕ برابر P naught A into XA، یا PB آسہِ نہٕ برابر P naught B into XB۔ مطلب، نہ کَرِ A component obey Raoult's law، نہ کَرِ B component obey Raoult's law۔ سُے مطلب گوٚو PA آسہِ نہٕ برابر یَتھ کِہیٖنۍ، PB آسہِ نہٕ برابر یَتھ کِہیٖنۍ۔ یِم آسہٕ کینٛہہ ڈِفرنس یِم تُہۍ آیڈیل تہٕ نان آیڈیل سولوٗشنَس منٛز ہیٚکِو ایٖزِلی وۄنۍ انڈرسٹینڈ کٔرِتھ اور لیکھِتھ۔ ناو، یَتھ منٛز چھُ بیٛاکھ پویِنٹ، نان آیڈیل سولوٗشنَن منٛز یُس AB interaction چھِ آسان، یہِ چھِ آسان ڈِفرنٹ دین AA اور BB۔ اور وۄنۍ چھُ سوال، یَتھ منٛز چھُ وۄنۍ زٕ پاسِبِلٹی، یا ہیٚکہِ AB interaction ٲسِتھ یِمو انٹریکشنو کھۄتہٕ زیادٕ، اور یا ہیٚکہِ یِہوٚے AB interaction ٲسِتھ یِمو انٹریکشنو، AA اور BB interaction کھۄتہٕ ویٖک۔ اور تٔتھۍ بیسَس پٮ۪ٹھ چھِ آمٕتۍ نان آیڈیل سولوٗشنَن وۄنۍ زٕ کیٹگری بَناونہٕ۔ تُہۍ کٔرِو ییٚتٮ۪ن نوٹ، کینٛہہ ایگزامپل دِمو أسۍ گۄڈٕ یِمَن آیڈیل تہٕ نان آیڈیل سولوٗشنَن ہٕنٛز، اور تَمہِ پَتہٕ وٕچھو أسۍ یِمَن نان آیڈیل سولوٗشنَن یِم پازِٹِو تہٕ نیگیٹِو ڈیویشنز چھِ، تِم کِتھ کٔنۍ چھِ أسۍ یَتھ منٛز ہٮ۪کان ایٖزلی وۄنۍ انڈرسٹینڈ کٔرِتھ۔ نو، کینٛہہ ایگزامپل لیکھو أسۍ یِم آیڈیل تہٕ نان آیڈیل سولوٗشنَن ہٕنٛز۔ گۄڈٕنیُکُے پویِنٹ چھُ تھاوُن یاد یَتھ منٛز، کٕہٕنۍ سولوٗشن چھُنہٕ 100% آیڈیل سولوٗشن بَنان۔ مگر اگر أسۍ کنسنٹریشن واریاہ کم تھاوو، سولوٗشنز چھِ ہٮ۪کان بِہیو کٔرِتھ آیڈیلی۔ اور تِم سولوٗشنز یا تِم کمپوننٹس یِمن ہٕنٛز سٹرکچر یا پولرٹی آسہِ آلموسٹ سیم، اور تِمے چھِ آلموسٹ آیڈیلی بِہیو کران۔ فار ایگزامپل، یُس آیڈیل سولوٗشن ہٕنٛز ایگزامپل چھِ اَسہِ n-hexane، n-hexane plus n-heptane، یِم چھِ آیڈیل سولوٗشن ہٮ۪کان بَنٲیِتھ۔ یِتھَے کٔنۍ چھِ بینزیٖن پلس ٹالوِن، یِم چھِ ہٮ۪کان آیڈیل سولوٗشن بَنٲیِتھ۔ یِتھَے کٔنۍ چھِ ترٛیٚیِم ethyl bromide plus ethyl chloride۔ اور یاد چھُ تھاوُن، تِمے چھِ آیڈیل سولوٗشن ہٮ۪کان بَنٲیِتھ یِمن سِملر سٹرکچر آسہِ تہٕ سِملر پولرٹی۔ مےٚ چھُ اُمید تۄہہِ آسہِ سمجھ یِوان۔ سِملر سٹرکچر تہٕ سِملر پولرٹی۔ پولرٹی مطلب کیٛاہ؟ کانٛہہ چھُ آسان پولر، پولر ہیٚکہِ تہٕ نان پولرس سۭتۍ آیڈیل سولوٗشن بَنٲیِتھ کینٛہہ۔ پولر ہیٚکہِ پولرسٕے سۭتۍ بَنٲیِتھ اور بیٚیہِ گژھِ سُہ پولرٹی آلموسٹ سیم آسٕنۍ۔ اور یِتھَے کٔنۍ ووٚن مےٚ بیٛاکھ سِملر سٹرکچر۔ نان آیڈیل ہٕنٛز ایگزامپل چھِ اَسہِ واریاہ ایگزامپل، تہٕ اکھ نِمون أسۍ تام ایتھائل الکوہل۔ اگر تُہۍ ایتھائل الکوہل نِیِو اور واٹر، یہِ چھُ بَناوان۔ یِتھَے کٔنۍ چھُ بیٛاکھ، اگر أسۍ نِمون ایتھائل الکوہل الکوہل، یہِ چھُ بَناوان ایسٹونَس سۭتۍ تہِ نان آیڈیل سولوٗشن۔ یِتھَے کٔنۍ چھِ کلوروفارم۔ یہِ چھُ بَناوان ایسٹونَس سۭتۍ تہِ، یہِ چھُ بَناوان ایسٹونَس سۭتۍ نان آیڈیل سولوٗشنز۔ اور باقی تہِ چھِ واریاہ یِم نان آیڈیل سولوٗشنز بَنان چھِ، یِم تُہۍ نظر دِیِو کہِ اور کُس کُس سولوٗشن چھُ بَناوان آیڈیل سولوٗشن تہٕ کُس چھُ نان آیڈیل آسان، یا کٕم کٕم کمپوننٹ چھِ یہِ آیڈیل تہٕ نان آیڈیل بَناوان، تِم تھٲیِو تُہۍ یاد۔ اور یِمن منٛز کم سے کم یہِ پوینٹ تھاوُن یاد کہِ نان آیڈیل چھِ تِمے بَناوان یِمن ہٕنٛز پولیرٹی یا یِمن ہُنٛد سٹرکچر ڈِفرنٹ آسہِ، اور تِمے بَناوان نان آیڈیل سولوٗشنز۔ اور آیڈیل آسان تِمے سولوٗشنز یِمن ہٕنٛز پولیرٹی تہٕ سٹرکچر سیم آسہِ، یِتھ کٔنۍ تۄہہِ مےٚ ووٚن۔ ناو تھوڑا نان آیڈیل سولوٗشنس مُتعلِق کرو أسۍ تھوڑا بہت کتھ اور أتھۍ سۭتۍ کرو أسۍ یہِ کنکلوٗڈ۔ تہٕ مگر چوٗنٛکہِ آلریڈی چھُ تۄہہِ پتہ کہِ آیڈیل تہٕ نان آیڈیل کیٛاہ گوٚو، اَمہِ سۭتۍ گژھِ تھوڑا یہِ تہِ یہِ کلیئر کہِ نان آیڈیل سولوٗشنس منٛز یِم اَسہِ زٕ قٕسم چھِ۔ اگر بہٕ یَتہٕ وَنہٕ تۄہہِ، چوٗنٛکہِ مےٚ نِیے ایگزامپل، تُہۍ کٔرِو بیٚیہِ کنسِڈر، یَتہٕ مانیٛام یَتہٕ چھِ اے، بیٚیہِ نِیو اَسہِ بیٛاکھ کمپوننٹ بی، اور یِم رلایے اَسہِ اے تہٕ بی، انٹریکشن چھِ اَتہِ۔ یہِ چھُ سولوٗشن اے پلس بی یُک، اور انٹریکشن چھِ اَتہِ اے بی۔ ییٚتہِ کُس انٹریکشن چھِ؟ اے اے انٹریکشن، ییٚتہِ چھِ انٹریکشن بی بی۔ چوٗنٛکہِ نان آیڈیل سولوٗشنٕچ کتھ چھِ أسۍ کران، اے بی آسہِ نہٕ برابر اے اے تہٕ بی بی یَس کِہیٖنۍ۔ وۄنۍ چھِ زٕ پاسِبِلٹی، اگر اے بی انٹریکشن ٲس سٹرانگر، اگر یُتھُے أسۍ اے تہٕ بی رلو، اگر یِمن درمیان انٹریکشن زیادَے پہنتھ گٔے، گوٚو دین اے اے یا بی بی، تیٚلہِ چھِ یِتھِس سولوٗشنس ونان، اتھ چھِ ناو ونان نان آیڈیل، مگر یہِ گوٚو سُہ non-ideal solution which shows negative deviations from Raoult's law۔ گوٚو یہِ گوٚو non-ideal solutions showing negative deviations, negative deviations۔ بہٕ وٕچھٕ تۄہہِ چھا یہِ یِوان بوزنہٕ یَتھ منٛز؟ اوکے۔ ناو یِتھَے کٔنۍ اگر اے بی انٹریکشن ٲس ویٖک، یُس یہِ نٔو انٹریکشن گٔے پٲدٕ، اگر یہِ ویٖک ٲس، then AA or BB، تیٚلہِ گوٚو یہِ non-ideal solution but showing positive deviation, positive deviation۔ تھوڑا بہت کینٛہہ پوینٹس وَنہٕ بہٕ یَتہٕ اور أتی گژھِ تۄہہِ یہِ کلیئر۔ اگر AB interaction ٲس stronger than AA or BB، تَمیُک مطلبٕے گوٚو تیٚلہِ آسہِ ییٚتہِ، اگر AB interaction ٲس سٹرانگر گٔمٕژ دین AA R BB، تیٚلہِ کیٛاہ گژھِ ییٚتہِ کٲم؟ یَتھ منٛز اگر ییٚمیُک والیوٗم مانہٕ بہٕ، چلو سِمپل ویلیوٗ دِموس 10 ml یا دِمو 20، 10، 20، گوٚو یہِ گژھِ آسُن 30، چوٗنٛکہِ انٹریکشن چھِ گٔمٕژ سٹرانگٕے پہنتھ، تیٚلہِ آسہِ نہٕ یہِ 30 کینٛہہ، مے بی یہِ آسہِ 15 روٗدمُت، 15 ml۔ گوٚو اگر بہٕ اتھ خٲطرٕ تیٚلہِ ڈیلٹا وی مِکسِنگ کرٕ، delta V mixing, delta V mixing گژھِ برابر والیوٗم آفٹر مِکسِنگ، سُہ گوٚو 15 ml minus volume before mixing کوٗتاہ چھُ؟ 20 پلس 10، that is 30۔ تیٚلہِ کوٗتاہ نیرِ سُہ؟ سُہ نیرِ ماینس 15۔ مطلب تیٚلہِ نیرِ ڈیلٹا وی مِکسِنگ یَتھ خٲطرٕ، کَتھ خٲطرٕ؟ شووِنگ نیگیٹِو ڈیویشن۔ اَتھ نیرِ ڈیلٹا وی مِکسِنگ نیگیٹِو، تھاوُن یاد، نیگیٹِو۔ ناو اگر تُہۍ یَتھ منٛز وٕچھِو، یَتھ منٛز اگر AB interaction چھِ ویٖک گٔمٕژ، اگر AB interaction چھِ ویٖک گٔمٕژ، یُتھُے AB interaction weak گژھِ، اے تہٕ بی روزن دوٗر دوٗر، یُتھُے اے تہٕ بی روزن دوٗر دوٗر، آٹومیٹِکلی یہِ رَٹہِ والیوٗم، یہِ ایکسپیکٹ ٲسۍ أسۍ کران 10 پلس 20 گٔے 30، یہِ آسہِ نہٕ 30 کینٛہہ، مے بی یہِ آسہِ 50۔ تَمیُک مطلب گوٚو تیٚلہِ یُس یہِ سولوٗشن، سُہ نان آیڈیل سولوٗشن یُس پازِٹِو ڈیویشن آسہِ، اگر أسۍ اَتھ ژھانٛڈو delta V mixing, delta V mixing کَتھ نیرِ برابر؟ وی فاینل کوٗتاہ نیرِ اَتھ؟ 50 ماینس 30، سُہ کوٗتاہ نیرِ اَتھ برابر؟ 20۔ مگر کیٛاہ 20 plus? So non-ideal solution showing negative deviation, delta V is negative. Non-ideal solution showing positive deviation, delta V mixing is positive. یِتھ کٔنۍ تھٲیِو تُہۍ یاد، ڈیویشن، یِم نیگیٹِو ڈیویشن چھِ ہاوان، ڈیلٹا وی مِکسِنگ تہٕ نیگیٹِو، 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 یِتھ کٔنۍ روٗزِو تۄہہِ یاد۔ اور یِم پازِٹِو ڈیویشنز چھِ ہاوان، non-ideal solutions showing positive deviations، یِمن چھِ ڈیلٹا وی مِکسِنگ تہِ پازِٹِو، مطلب پازِٹِو، پازِٹِو۔ ناو بیٛاکھ پوینٹ، وٕچھ تو بیٛاکھ پوینٹ یَتَتھ۔ اگر یہِ گوٚو والیوٗمٕچ کَتھ کَرے مےٚ، اگر بہٕ اِنتھیلپی ہٕنٛز کَتھ کَرٕ، چلو یَتھ دِمو اِنتھیلپی، مانو أسۍ یَتھ 10 جوٗل، یَتھ مانو چلو 20 جوٗل۔ بہٕ چھُس سِمپٕل ویلیوٗ یَتھ دِوان اَمہِ موٗجوٗب تاکہِ اَسہِ گژھِ تھوڑا سَمجھُن سَہَل۔ اگر اے بی اِنٹریکشن ٲس، گۄڈٕنیُک کیس نِمو أسۍ، اگر اے بی اِنٹریکشن ٲس سٹرانگ، اگر اے یَس تہٕ بی یَس درمیان گٔے اِنٹریکشن سٹرانگ، اور مےٚ ووٚنمو تۄہہِ، whenever there is stronger interaction, energy gets released. Simply attraction بڑنہٕ سۭتۍ چھِ انرجی ریلیز گژھان اور اٹریکشن ڈِکریٖز کرنہٕ سۭتۍ چھِ انرجی ایبزارب گژھان۔ چوٗنٛکہِ اگر اے بی انٹریکشن چھِ سٹرانگر گٔمٕژ، اے تہٕ بی رلان سۭتۍ چھِ اے یَس تہٕ بی یَس درمیان انٹریکشن سٹرانگر گٔمٕژ، اور انٹریکشن سٹرانگر گژھنہٕ کہِ وجہ سۭتۍ گژھِ کینٛہہ نتہٕ کینٛہہ انرجی ریلیز، اور یُتھُے انرجی ریلیز گژھِ، یَتھ انرجی گژھِ آسٕنۍ تَمہِ نِش آسہِ کم، آسان گژھِ ہے 20 پلس 10 گٔے 30، ییٚتہِ آسہِ نہٕ 30 کینٛہہ، مے بی ییٚتہِ آسہِ 10 جوٗل۔ گوٚو اگر یہِ 10 جوٗل آسہِ، تیٚلہِ اگر بہٕ ڈیلٹا وی مِکسِنگ ژھانٛڈٕ، ڈیلٹا ایچ مِکسِنگ ژھانٛڈٕ، ڈیلٹا ایچ مِکسِنگ کتھ چھِ برابر؟ Mixing enthalpy after mixing minus enthalpy before mixing، سُے گوٚو HF minus HI۔ HF کوٗتاہ چھُ تیٚلہِ اَتھ؟ 10 ماینس 30، سُہ کتھ نیرِ برابر؟ ماینس 20 جوٗل۔ تیٚلہِ تھاوُن یاد، non-ideal solutions showing negative deviation, delta V mixing is also negative. بیٚیہِ تھٲیزیو یاد، non-ideal solution showing negative deviation, deviation ہاوان نیگیٹِو، ڈیلٹا ایچ مِکسِنگ تہِ نیگیٹِو۔ ناو یِمن خٲطرٕ وٕچھو تیٚلہِ أسۍ۔ یِمن خٲطرٕ وٕچھو أسۍ، اگر اے بی انٹریکشن چھِ ویٖک گٔمٕژ، اگر اے بی انٹریکشن چھِ ویٖک گٔمٕژ، اے یَس تہٕ بی یَس درمیان چھِ انٹریکشن ویٖک گٔمٕژ، گوٚو انٹریکشن گژھِ تیٚلے ویٖک ییٚلہِ کینٛہہ نتہٕ کینٛہہ انرجی آسہِ اَتھ یوٗز گٔمٕژ سُہ بریک کرنہٕ خٲطرٕ۔ انرجی چھِ گٔمٕژ ویٖک۔ اے بی انٹریکشن اگر ویٖک چھِ گٔمٕژ، گوٚو ویٖک گژھِ یہِ تیٚلہِ ییٚلہِ کینٛہہ نتہٕ کینٛہہ انرجی آسہِ أمۍ ایبزارب کٔرمٕژ۔ یُتھُے أمۍ انرجی آسہِ ایبزارب کٔرمٕژ، گوٚو اَمِچ انرجی آسہِ گٔمٕژ یہِ پلس یہِ، اَمہِ نِش زیادٕ۔ گوٚو آسٕنۍ گژھِ ہے 10 پلس 20، مطلب 30۔ اَتہِ آسہِ نہٕ 30 کینٛہہ، اَتہِ آسہِ علاوٕ، may be 60 joule, because AB interaction چھِ گٔمٕژ ویٖک۔ ییٚلہِ اے بی انٹریکشن چھِ گٔمٕژ ویٖک، گوٚو تیٚلہِ یۄس اِنتھالپی آفٹر مِکسِنگ آسہِ، سۄ آسہِ گۄڈٕنِکۍ کھۄتہٕ زیادٕ۔ گوٚو اگر بہٕ ڈیلٹا ایچ مِکسِنگ ژھانٛڈٕ، سُہ گوٚو enthalpy after mixing, that is 60, minus enthalpy before mixing, that is 30، کوٗتاہ درٛاو یہِ؟ پلس 30 جوٗل۔ گوٚو تیٚلہِ نیرِ یَتھ ڈیلٹا ایچ مِکسِنگ یَتھ سولوٗشنَس خٲطرٕ، that would be positive. مطلب solutions showing positive deviation, delta H mixing is positive. مطلب پازِٹِو رَلٲوُن بیٚیہِ پازِٹِوَس سۭتۍ۔ یِتھ کٔنۍ تۄہہِ مےٚ ووٚن، ڈیلٹا وی مِکسِنگ پازِٹِو چھِ تیٚلہِ نیران ییٚلہِ سولوٗشن آسہِ ہاوان positive deviation. Delta V mixing چھِ نیگیٹِو نیران یِمن نان آیڈیل سولوٗشنن منٛز، ییٚلہِ نان آیڈیل سولوٗشن آسہِ نیگیٹِو ڈیویشن ہاوان۔ یِتھَے کٔنۍ ڈیلٹا ایچ مِکسِنگ چھِ پازِٹِو نیران تِمن سولوٗشنن خٲطرٕ یُس پازِٹِو ڈیویشن چھُ ہاوان، ڈیلٹا ایچ مِکسِنگ اوس نیگیٹِو نیران ییٚلہِ یہِ نیگیٹِو ڈیویشن اوس ہاوان۔ ناو بیٛاکھ اِمپاٹنٹ پویِنٹ یُس تہِ ییٚتٮ۪تھ، مےٚ چھُ اُمید تُہۍ ؤنِو مےٚ ییٚتٮ۪تھ پانَے۔ اگر تُہۍ ییٚتٮ۪تھ وٕچھِو یہِ، اگر یہِ اوس ہاوان یہِ سولوٗشن، اگر اے بی انٹریکشن ٲس گٔمٕژ سٹرانگ، اگر اے بی انٹریکشن ٲس گٔمٕژ سٹرانگ، تیٚلہِ اے یَس تہٕ بی یَس درمیان یُس انٹریکشن سٹرانگ گٔے، گوٚو آٹومیٹِکلی اے تہٕ بی یِہٕنٛز اسکیپنگ ٹینڈنسی گژھِ کم۔ ییٚلہِ اے بی انٹریکشن سٹرانگ گٔے، گوٚو اے تھاوِ بی یَس تھپھ زیادٕ، گوٚو ییٚلہِ اے تہٕ بی پانہٕ ؤنۍ تھپھ کرِ زیادٕ، گوٚو ویپرن منٛز گژھن تبدیٖل کم۔ ییٚلہِ ویپرن منٛز تبدیٖل گژھن کم، ویپر بنن کم تہٕ آٹومیٹِکلی تیٚلہِ گژھِ ویپر پریشر کم۔ اگر non-ideal solution where AB interaction is stronger than A or BB, تیٚلہِ یُس سولوٗشنُک ویپر پریشر آسہِ، سُہ آسہِ ڈِکریٖز گوٚمُت than what we expect from Raoult's law. گوٚو یہِ راولٹس لا حساب یُتھ ویپر پریشر گژھِ آسُن، ییٚتہِ آسہِ تَمہِ نِش کم۔ مطلب ویپر پریشر یُس آسہِ یتھ منٛز، اگر یہِ اوس ہاوان نیگیٹِو ڈیویشن، چوٗنٛکہِ اے بی انٹریکشن چھِ گٔمٕژ strong, A B interaction strong گوٚمُت، مطلب گوٚو اے یَس تہٕ بی یَس یُس اسکیپنگ ٹینڈنسی آسہِ، سۄ آسہِ کم گٔمٕژ۔ تیٚلہِ آسہِ آسُن گژھِ ہے PA برابر آسہِ P0A into XA as per Raoult's law. مگر اسکیپنگ ٹینڈنسی چھِ کم گژھِ، تیٚلہِ نیرِ اَسہِ PA، یُس یہِ PA، یہِ نیرِ اَمہِ کھۄتہٕ کم، مطلب یہِ آسہِ یَتھ برابر یِتھ کٔنۍ۔ یِتھَے کٔنۍ اگر AB interaction ٲس ویٖک گٔمٕژ، اگر A یَس تہٕ B یَس درمیان ٲس انٹریکشن ویٖک گٔمٕژ، یِمن آلریڈی ٲس، تَمیُک مطلب گوٚو ییٚلہِ انٹریکشن ویٖک چھِ گٔمٕژ، گوٚو ژَلنٕچ ٹینڈنسی آسہِ یِمن زیادٕ، ویپر وۄتھن زیادٕ، ویپر پریشر گژھِ زیادٕ۔ گوٚو تیٚلہِ یُس ییٚتہِ PA آسہِ، آسُن گژھِ سُہ P0A into XA as per Raoult's law، مگر یہِ چھُ سُہ non-ideal solution which shows positive deviation۔ Positive deviation کہِ وجہ سۭتۍ A یَس تہٕ B یَس درمیان چھِ انٹریکشن ویٖک گٔمٕژ۔ ییٚلہِ انٹریکشن گٔے ویٖک، آٹومیٹِکلی ویپرن منٛز تبدیل گژھنٕچ پاسِبِلٹی آسہِ زیادٕ، تیٚلہِ یُس ییٚتہِ ویپر پریشر نیرِ، سُہ نیرِ تۄہہِ رالٹس لا حساب، یہِ نیرُن گژھِ تَمہِ وِزِ زیادٕ۔ مےٚ چھُ اُمید تۄہہِ آیہِ سمجھ اَسہِ آمُت یہِ کہِ کِتھ کٔنۍ چھِ أسۍ ڈِفرَنشیٹ کران نان آیڈیل سولوٗشنٕز تہٕ آیڈیل سولوٗشنٕز، اور بیٚیہِ یِمن نان آیڈیل سولوٗشنن منٛز یِم زٕ ٹایپ چھِ، one showing positive deviation and another showing negative deviation، تِم تہِ کِتھ کٔنۍ کٔر اَسہِ یَتَتھ زاننٕچ کوٗشِش۔ یِمَن چھُ بیٛاکھ اَکھ گرٛیفِکَل رِپرٛزَنٹیشَن، سُہ تہِ وٕچھو أسۍ اِنشاء اللہ نیکسٹ لیکچرَس منٛز۔ مےٚ چھُ اُمید یوٚتام آسہِ سمجھ آمُت تۄہہِ۔ Thank you, dear students.